علیہم طیرا ابابیل۔ اوترٕ آسیو وٕچھمُت، کۭتیٛاہ ڈِفٮ۪نس سسٹم، یِمو نہٕ کٲمٕے کٔر کانٛہہ۔ یہِ چھُ امام حسین علیہ الصلوۃ والسلامس نِش روح أسۍ رٹان۔ یِہوٚے حسین چھُ اَسہِ ہیٚچھناوان کِتھ کٔنۍ چھُ تۄہہِ ذلت چہِ زندگی منٛز نٮ۪بر نیرُن۔ امام حسین علیہ الصلوۃ والسلام تھوٚوُکھ دۄن وتن پٮ۪ٹھ۔ دوٚپس، یا کر بیعت، ذلت کر قبوٗل، یا کیٛاہ کر، روز مرنہٕ خٲطرٕ تیار۔ امام حسین علیہ الصلوۃ والسلام فرماوان، فرمان چھُ کہِ، ان الداعی، ان الداعی قد رکز بین اثنتین، دۄن چیٖزن درمیان ترٛوونس بہٕ أمۍ، خبیث خبیث۔ قد رکز بین اثنتین، بین الذلۃ والذلۃ وہیہات من الذلۃ۔ اتھ صلحس، یتھ منٛز ذلت ٲس، بیٚیہِ کتھ درمیان؟ موتس درمیان۔ مگر ذلت چھِ اسہِ نِش دوٗر۔ أسۍ چھِنہٕ جھُکن وٲلۍ کِہیٖنۍ۔ یہِ چھُ امام حسین علیہ الصلوۃ والسلام سُنٛد درس اسہِ خٲطرٕ اکھ کہِ خبر کوٗتاہ بوٚڑ سے بوٚڑ دُشمن ٲسِن، بوٚڑ سے بوٚڑ ٲسِن، یُس تۄہہِ زبان تُہٕنٛز، فرہنگ تُہُنٛد، کلچر تُہُنٛد آسہِ خراب یژھان کرُن، بے حیٲیی آسہِ یژھان امہِ ذٔریعہٕ ژانُن تۄہہِ، تُہۍ مہ کھوٗژِو، تُہۍ مہ ترٛٲیِو پنٕنۍ ہتھیار۔ تُہُنٛد ہتھیار چھُ قلم، تُہُنٛد ہتھیار چھِ کِتاب، تُہُنٛد ہتھیار چھِ امام حسین سٕنٛز سیٖرت، تُہُنٛد ہتھیار چھُ امام علی علیہ السلام سٕنٛز سیٖرت۔ یہِ تُلِو وٕچھِو کِتھ کٔنۍ چھُ لڑُن آسان قومن سۭتۍ، کِتھ کٔنۍ چھُ جٲبرن تہٕ ظٲلمن سۭتۍ لڑُن آسان۔ یہِ چھُ سون ہتھیار، یہِ چھُ سون اثاثہٕ، سون سرمایہِ چھُ أتھۍ چیٖزس منٛز۔ امام حسین علیہ الصلوۃ والسلام سُنٛد درس ٲس یہِ۔ حتیٰ امہِ مزید تہِ چھِ روایتہٕ، تُہٕنٛز زحمت زیادٕ کرو نہٕ زحمت کِہیٖنۍ تہِ۔ روایتہِ أکِس منٛز آمُت دپان، اکہِ لٹہِ چھُ رسول اکرم صلی اللہ علیہ وآلہ وسلم گرِ نیران، چھُ مرتبہٕ امام حسین علیہ السلام سُنٛد۔ گرِ چھِ نیران، دپان، دعوتس چھُ گژھُن أکِس جایہِ۔ ییٚلہِ وۄنۍ دعوتس درٛایہِ، اصحاب تہِ سۭتۍ سۭتۍ پکان، مگر سون نبی، ٹوٹھ نبی چھُ پکان بٕتھِ بٕتھِ سارنٕے۔ دپان، نظر پیٚیس بٕتھِ کنہِ چھِ بچہٕ ہنا اکھ، یہِ اوس حسین ابن علی علیہ الصلوۃ والسلام، یِم ٲسۍ دعوتس کُن پکان۔ دپان، کۄچھِ منٛز تُلُن، سٮ۪ٹھاہ محبت کوٚرُن أمِس، سٮ۪ٹھاہ محبت کوٚرنس۔ تہٕ امہِ پتن چھُ اشارٕ کران کمن کُنتھ؟ پننٮ۪ن اصحابن کُن۔ کیٛاہ چھُکھ ونان؟ حسین منی و انا من الحسین۔ یہِ چھُ ییٚتنس اصلی یۄس روایت چھِ آمٕژ۔ بار بار جایہِ جایہِ امام حسین سُنٛد مقام تہٕ مرتبہٕ بیان کران۔ دپان، اکہِ لٹہِ آو اکھ شخص، عربن منٛز ٲس گٔمٕژ لڑٲے پانہٕ ؤنۍ۔ لڑٲے منٛز چھِ ونان کہِ برتری کٔمِس چھِ؟ آیا برتری ہیٚکیٛاہ انسانس ٲسِتھ بیٚیِس پٮ۪ٹھ کِنہٕ کِہیٖنۍ؟ اکھ شخص ہیٚکیٛاہ برتری بیٚیِس پٮ۪ٹھ لٔبِتھ کِنہٕ کِہیٖنۍ تہِ؟ أزکِس زمانس منٛز چھِ أسۍ وٕچھان برتری چھِ پٔزی پٲٹھۍ۔ مثلاً، کرام چھُ اکھ چیٖز یتھ بُنیادس پٮ۪ٹھ أسۍ برتری لبان چھِ۔ اکھ کرام چھُ بۄن پہن، بیٛاکھ کرام چھُ ہیوٚر پہن۔ اکھ ذات چھِ بۄن، بیٛاکھ ذات چھِ ہیوٚر۔ یہِ چھِ اکھ قٕسم برتری، یتھ نہٕ اسلامس منٛز کٕہٕنۍ نہٕ جایی چھِ۔ اسلامس منٛز چھنہٕ اتھ کٕہٕنۍ جاے۔ کرام چیٖز، یا مثلاً اکھ چھُ ڈاکٹر، أمِس زیادٕ عزت، اکھ چھُ ریڈس پٮ۪ٹھ کٕنان سبزی، أمِس چھُ کم عزت۔ اسلام چھُنہٕ امہِ چیٖزُک مانان۔ اسلامس چھِ یِم چیٖز ناپسند۔ اسلامس منٛز چھِ یِم چیٖز مکروہ یِوان ماننہٕ، کراہت شدید، بلکہِ کُنہِ ساتہٕ حرام تہِ گژھان یہِ۔ یہِ چیٖز، اتھ چیٖزس منٛز چھُنہٕ احترام کینٛہہ، بلکہِ احترام خداوند متعال پانہٕ قرآنس منٛز فرماوان کہِ اسہِ ہسا دِتِو تُہۍ، انا خلقناکم من ذکر و انثی وجعلناکم شعوبا و قبائل لتعارفوا ان اکرمکم عند اللہ اتقاکم۔ تو یِم زیادٕ متقی چھِ، تِم چھِ ساروی کھۄتہٕ زیادٕ محترم تہٕ عزت دار کٔمِس نزدیٖک؟ خداوند متعالس نزدیٖک۔ انسانن نزدیٖک محترم آسُن چھُنہٕ مُہِم، بلکہِ خدایس نزدیٖک محترم، رسوٗلس نزدیٖک محترم آسُن چھُ مُہِم۔ أسۍ لیکھو پننٮ۪ن کِتابن منٛز خبر کیٛاہ کیٛاہ احترام گنٛڈو أسۍ لُکن، مگر پگاہ گژھِ سُہ خدایس نِش تہِ محترم آسُن، تیٚلے یی احترام ماننہٕ۔ نتہٕ چھُنہٕ احترامس کانٛہہ وقعت کٕہٕنۍ، اتھ چھنہٕ ارزتھ کٕہٕنۍ تہِ، اتھ چھُنہٕ مقامٕے کانٛہہ تہِ عزتس۔ یِہوٚے عزت اوسُم عرض کرُن۔ دپان، ییٚمہِ ساتہٕ یِم گٔے وٲرِد مدیٖنس منٛز، اتہِ چھُ صحابو منٛز اکھ صحابی اکھ، حذیفہ بن یمان، معروف صحابی۔ أمِس کران یِہوٚے سوال، دپان چھُس، اسہِ چھِ حظ برتری ہُنٛد حسابہ کتابہ کانٛہہ؟ برتری کتھ چیٖزس؟ اسہِ چھا برتر کانٛہہ نفر یتھ اُمتس منٛز؟ دوٚپُس، تَتھ بہتریٖن جایہِ یہِ سوال کرنہِ۔ وَلہٕ بہٕ وَنَے ژےٚ، بہتریٖن شخص کُس چھُ سٲنِس اُمتس منٛز؟ دپان اکہِ لٹہِ ہسا اوس نیران رسول اکرم صلی اللہ علیہ وآلہ وسلم، صلوات افزود تِہنٛدِس شانس منٛز۔ دپان اکہِ لٹہِ ہسا چھُس وٕچھان ٹوٹھ نبی صلی اللہ علیہ وآلہ وسلم ہسا اوس امام حسین تُلمُت پننٮ۪ن شانن پٮ۪ٹھ۔ شانو پٮ۪ٹھ وولُن کۄچھِ منٛز، چھُس سٮ۪ٹھاہ میٖٹھ دِوان، چھُس پانس سۭتۍ چیٖرٕ رٹان، نالہٕ متہِ رٹان۔ لُکھ گٔے جمع، لُکن کُن تُلُن تھوٚد، دوٚپنکھ، زٲنِو یُس نہٕ زانان چھُ، یہِ چھُ بہتریٖن بٕڈِبب سُنٛد زُر، یہِ چھُ بہتریٖن نانہِ ہُنٛد زُر، بہتریٖن بٕڈِبب، یعنی یُس زن رسول اکرم صلی اللہ علیہ وآلہ وسلم افضل الانبیاء چھُ، أمۍ سُنٛد زُر چھُ یہِ۔ زٲنِو، أمۍ سٕنٛز نانۍ چھو ساروی کھۄتہٕ بہتریٖن نانۍ، جناب خدیجۃ الکبریٰ سلام اللہ۔ أمِس ہسا چھو افضلیت مٲلِس ماجہِ ہٕنٛدِ طرفہٕ، تِکیازِ علی مرتضیٰ علیہ السلام چھُ ساروی کھۄتہٕ با فضیلت شخصیت۔ زٲنِو، أمِس چھو فضیلت، کیازِ کہِ أمۍ سٕنٛز موج چھُ ساروی کھۄتہٕ زیادٕ جنتٕچن زنٮ۪ن ہٕنٛز سردار۔ اَکہِ اَکہِ وَنان مُختٔلِف واریاہ چیٖز فرمٲے امام حسین علیہ الصلوۃ والسلامس مُتعلق۔ تَمہِ پَتہٕ امام حسین علیہ الصلوۃ والسلامس پننہِ کۄچھِ منٛز رَٹان، دَپان، أمِس آو تِم چیٖزا أمِس عطا کرنہٕ، یِم نہٕ انبیاءن تہٕ پیغمبرن ہٕنٛدٮ۪ن کٲنٛسے فرزندن آو نہٕ عطا کرنہٕ۔ یہِ چھُ مقام۔ عرض اوس گۄڈٕنیتھٕے کران واتناو پننِس نۄقطس پٮ۪ٹھ کہِ تۄہہِ چھُو شخصیت زانٕنۍ، تُہۍ زٲنِو بیٚیہِ سٕنٛدِ ٲسہٕ یا أمۍ سٕنٛدِ رفتار و کردار یا گفتار سۭتۍ، یا ییٚمہِ ساتہٕ بیٛاکھ شخصیت تۄہہِ وَنہِ، اَمہِ سۭتۍ چھُ أمۍ سُنٛد مۄل تران اَسہِ فِکرِ۔ یہِ مۄل آو اَسہِ امام حسین سٕنٛدِ سمجھ کَتہِ؟ رسول پاک صلی اللہ علیہ وآلہ وسلم سٕنٛدِ زبٲنہِ، تِہنٛدیو افعالو سۭتۍ، تِم کِتھ کٔنۍ چھِ محبت یِمن سۭتۍ کران۔ ییٚتہِ چھُ اَسہِ پننہِ زانُن کہِ اکھ روایت امام حسین علیہ الصلوۃ والسلامس مُتعلق یۄس گژھان چھِ، روایت چھِ گژھان شرحبیل بن ابی عون سٕنٛدِ۔ دپان، ییٚمہِ ساتہٕ امام حسین علیہ السلام بدُنیا آیہِ، أسۍ چھِ کُنہِ ساتہٕ اَمہِ برونٛٹھ گۄڈٕ کَرٕ بہٕ چیٖز عرض۔ کُنہِ ساتہٕ چھِ أسۍ کُنہِ چیٖزَس مۄل زانان کہِ ییٚمہِ حِسابہٕ سُہ استعمال آسہِ گژھان۔ کانٛہہ چیٖز آسہِ اَمہِ اعتبارٕ، مثلاً، یہِ چھُ ییٚتٮ۪نَس گِلاس اَکھ، اَمہِ سۭتۍ چھِ أسۍ ترٛیش چٮ۪وان، اَتھ چھُ اَکھ مۄل۔ مگر ییٚتٮ۪نَس چھِ ڈایِس، یہِ چھُ مثلِ مِمبر اَکھ ییٚتٮ۪ن۔ اَتھ چھُ مۄل اَمہِ کھۄتہٕ زیادٕ، کیٛازِ اَمیُک استعمال چھُ اَمہِ اعتبارٕ۔ وۄنۍ یُس چیٖز یَتھ جایہِ آسہِ، تَتھ چھُ مۄل آسان تیوٗتاہ زیادٕ۔ اگر یِہوٚے ڈایِس تُلو، یہِ نِمو أسۍ بیٚیِس أکِس تھٔدِس امام بارس، یا مثلاً نِمو أسۍ امام حسین علیہ السلام سٕنٛدِس حرمس منٛز، اَتھ گژھِ مۄل اَمہِ کھۄتہٕ زیادٕ۔ ییٚلہِ بدُنیا یِوان چھِ امام حسین علیہ الصلوۃ والسلام، دپان، ملکو منٛز چھُ اکھ ملک وسان جنتہٕ کہِ تھدِ مرحلہٕ پٮ۪ٹھ، اکھ ملک چھُ وسان، پتہٕ چھُ صدا دِوان آسمان و زٔمیٖنن منٛز، صدا چھُ دِوان، دپان چھُ، ؤتھِو سا سٲری، لٲگِو سا سیاہ لباس، تِکیٛاہ امام حسین آو بدُنیا، مول امام حسین علیہ الصلوۃ والسلام سُنٛد۔ اَمہِ پتہٕ یِوان، یہِ چھِ طولٲنی روایت، اَمہِ پتہٕ یِوان رسول صلی اللہ علیہ وسلم سٕنٛدِس خدمتس منٛز۔ ییٚلہِ تور واتان، تتہِ نَنان چھِ اَنان اکھ پوٗرا اکھ تہٕ دِوان نبی پاک صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ دِوان چھِس، دَپان چھِس، "یہِ کیٛاہ چیٖزا چھُ؟" دَپان چھِس، "یہِ چھِ کربلاہٕچ میٚژ، یۄس جنتس منٛز ٲس اَسہِ تھٲومٕژ۔" وُنہِ چھُ امام حسین بدُنیا یِنَے، مگر کربلاہٕچ میٚژ چھِ جنتن منٛز سٲر کران ملٲیکن ہٕنٛدٮ۪ن اَتھن منٛز۔ یہِ کوٚرُم مۄل عرض، کربلاہٕچ میٚژ ہُنٛد کوٗتاہ مۄل چھُ۔ تا بحال امام حسین علیہ الصلوۃ والسلام سُنٛد مقام چھُ اَسہِ خٲطرٕ عیان۔ سانیو اجدادو چھُ سٮ۪ٹھاہ خوٗن دیُتمُت امام حسین سٕنٛدِ خٲطرٕ۔ سانیو اجدادو چھِ کُٹھٮ۪ن منٛز أنٛدرٕ کَنۍ بِہہ بِہہ مرثی لیٚچھمٕژ۔ سانیو اجدادو چھِ گرٕ پنٕنۍ دِتمٕتۍ، تِمن زٲلِکھ گرٕ، تِمن آو لوٗٹھ کرنہٕ، مگر تِمو ترٛوو نہٕ دامن امام حسین سُنٛد یَلہٕ کِہیٖنۍ۔ تِمو تھوٚو دامن رٔٹِتھ۔ یہِ چھُ اَسہِ خٲطرٕ درس اکھ کہِ امام حسین علیہ الصلوۃ والسلامس گژھو أسۍ لول بَرٕنۍ ہمیشہٕ۔ اگرے اَکہِ لٹہِ تہِ ترٛوو اَسہِ امام حسین علیہ السلام سُنٛد دامن یَلہٕ، أسۍ گژھو ذلیل تہٕ خوار۔ یہِ چھِ روایتہِ اعتبار یُس عرض کوٚر۔ تہٕ ذلیل گٔژھِو نہٕ زٕہٕنۍ، خوار گٔژھِو نہٕ زٕہٕنۍ، یوٚتام تُہۍ یِمن تھپھ روٗزِو کران۔ تِکیٛاہ یِہوٚے چھِ فرماوان، آسٕنۍ غلامن آغہٕ سٕنٛز لار آبروٗ چھتے۔ مضموٗنِ لوٗٹھس منٛز، آسٕنۍ غلامن، غلام چھِ غلام سٲری اہلِ بیتن ہٕنٛدۍ۔ آسٕنۍ غلامن آغہٕ سٕنٛز لار آبروٗ چھتے۔ چھُنہٕ ظٲلِم روزان، اما چھےٚ دُنیاہَس روزان کَتھَے۔ دُنیاہَس منٛز روزن کَتھٕ، مگر روزن وول چھُ صرف تہٕ صرف کیٛاہ؟ امام حسین علیہ الصلوۃ والسلام سُنٛد ناو۔ یِہوٚے مقام روزِ تُہنٛزِ، یِہوٚے مقام کھالہِ تۄہہِ ہیوٚر۔ اکھ حدیث شریف چھُ امام حسین علیہ الصلوۃ والسلام سُنٛد، تُہنٛز زحمت کرو تمام۔ تِکیٛاہ امام سٕنٛز شناخت تہٕ پرٛزنتھ گۄڈٕنیتھ حٲصِل کرٕنۍ چھِ سٮ۪ٹھاہ سخت۔ تہٕ رسول سٕنٛدیو کلامو سۭتۍ، کلام پاکو سۭتۍ یی اَسہِ سمجھ یِہٕنٛز پرٛزنتھ۔ قرآن چہِ آیتو سۭتۍ یی اَسہِ سمجھ۔ ییٚلہِ وۄنۍ یہِ اَسہِ ظٲہِر گژھان چھُ کہِ امام حسین علیہ الصلوۃ والسلامس چھُ اتصال اکھ، وابستگی اکھ ملأ اعلیٰ سۭتۍ، ہیٚرمِس عالمس سۭتۍ، خۄدایس سۭتۍ۔ أمۍ سٕنٛز کتھٕ تہِ چھِ مۄلٕلۍ اَمہِ پتہٕ، أمۍ سٕنٛز عمل چھِ مۄلٕلۍ، أمۍ سٕنٛدِ عملہِ چھُ مۄل اکھ۔ یہِ چھُنہٕ ہنٛگہٕ تہٕ منٛگہٕ کہِ امام حسین علیہ الصلوۃ والسلامس اوس حجاج، اوس تٔمۍ سُنٛد، تِہُنٛد صحابی اکھ۔ حجاج اوس خاص تِہُنٛد، یُس زن مؤذن اوس، اذان اوس دِوان۔ مگر کربلاہس منٛز چھُ ونان، حجاج، ژٕ دِکھ نہٕ اذان، اذان دی علی اکبر علیہ الصلوۃ والسلام۔ پننہِ جایہِ گژھِ فکر کرٕنۍ، کیازِ ووٚنُکھ أکِس جوان علی اکبر علیہ السلامس ژٕ دِ اذان؟ اتھ منٛز چھِ مختلف فلسفہٕ، مختلف حکمت یِوان بیان کرنہٕ۔ اتھ منٛز ما چھِ اَسہِ سانٮ۪ن جوانن خٲطرٕ، اتیو جوانو، سختی ہُنٛد مرحلہٕ چھُ، مُصیبتن ہُنٛد مرحلہٕ چھُ، مگر جوان علی اکبر علیہ السلام سوٗزُکھ اذان دِنہٕ خٲطرٕ۔ یِہوٚے جوان چھُ اذان دِوان۔ آیا تُہۍ چھِوا پننہِ وقتٕکۍ مؤذن کِنہٕ کِہیٖنۍ نہٕ، یُس زن دُشمنس خلاف للکارِ، یُس زن پنٕنۍ صلٲحیت وۄدِ کڑِ، یہِ صلٲحیت انہِ بارسس نٮ۪بر کٔڑِتھ، امہِ پتہٕ اتھ صلٲحیت کرِ استعمال تہٕ یہِ صلٲحیت انہِ پننِس معاشرس تھوٚد تُلنہٕ خٲطرٕ، علمی لحاظہٕ، فن لحاظہٕ، ہر کُنہِ لحاظہٕ کرِ کٲم۔ یہِ صلٲحیت گژھِ اَسہِ اِنسان۔ امام حسین علیہ الصلوۃ والسلام فرماوان، "واعلموا ان حوائج الناس الیکم من نعم اللہ۔" زٲنِو کہِ یِم زن لوٗکھ چھِو تۄہہِ کانٛہہ چیٖز منٛگان، لُکن ہٕنٛز یۄس نیاز مندی چھِ، لُکھ چھِ نیاز مند تۄہہِ، یا چھو خۄداے سٕنٛز نعمت تۄہہِ پٮ۪ٹھ۔ اگر یہِ نعمت اتھٕ دِژوٕ، یہِ ہا گژھیو غٲرن ہٕنٛدٮ۪ن اتھن منٛز۔ تۄہہِ ہا چھو نعمت جوانو، تۄہہِ چھو نعمت، تۄہہِ چھُو علم حٲصِل کرُن، تہٕ امہِ علمہٕ سۭتۍ چھُو تۄہہِ یہِ علاقہٕ تھوٚد تُلُن، امہِ علمہٕ سۭتۍ چھُو تۄہہِ یتھ علاقس روشنٲیی دِنۍ۔ اما اگر تۄہہِ یہِ علم ترٛوو یَلہٕ، اتھ منٛز ترٛوو یہِ علم، تۄہہِ یِنو غٲر تِم ہیٚچھناونو پتہٕ تۄہہِ۔ تۄہہِ یِنو غٲر تِم آسن تُہنٛدٮ۪ن دفترن منٛز کٲم کران، تِم غٲر یِن، تِم دگنو کلہٕ تۄہہِ پگاہ۔ یہِ ٲسوٕ تۄہہِ خٲطرٕ اکھ نعمت خۄداے سٕنٛز، یہِ نعمت دیٖزیو نہٕ اتھٕ کینٛہہ۔ بیٚیِس حدیثس منٛز أتھۍ ٲخرس پٮ۪ٹھ آمُت کہِ اگر یہِ نعمت تبدیل گژھِ نقمتس منٛز، کٲنٛسہِ نفرن کوٚر علم حٲصِل، مگر یہِ کرِ امہِ علمہٕ سۭتۍ پنُن تھزر بیان، بہٕ بنیوس تھوٚد امہِ سۭتۍ، یہِ زٲنۍزیو تُہُنٛد قوم چھُ ذلالت، ذلیل تہٕ خوار گژھن وول۔ یہِ چھُ حدیث منٛز امام، اتھ چھُنہٕ وضاحت کرنٕچ ضروٗرت، مگر وقت چھُنہٕ زیادٕ کِہیٖنۍ تہِ۔ تۄہہِ چھو نعمت خۄدایَن دِژمٕژ کہِ تُہۍ چھِو اکھ أکۍ سٕنٛدۍ محتاج۔ جوان گژھن کھڑا روزٕنۍ بیٚیِس جوانس مدد کرنہٕ خٲطرٕ۔ محلس منٛز چھِ پانٛژھ یِمن نہٕ کٲم چھِ کِہیٖنۍ، بیکار چھِ، روزگار چھُکھٕے نہٕ۔ اما یہِ علاقہٕ ییٚتہِ 800 چوٗلہٕ آسن، اتٮ۪ن گژھِ نہٕ یہِ چیٖز روزُن کِہیٖنۍ تہِ۔ اتٮ۪ن گژھن سٲری وۄتھٕنۍ، اکھ تدارُک ژھانٛڈُن کہِ یِم پانٛژھ جوان سٲنۍ گژھن نہٕ بیکار روزٕنۍ کینٛہہ۔ یہِ یِہُنٛد محتاج آسُن اتھ علاقس پٮ۪ٹھ، یہِ چھِ نعمت خۄداے سٕنٛدِ طرفہٕ کہِ تۄہہِ چھُو، ہٮ۪کِو یِمن أسۍ مدد کٔرِتھ۔ مگر اگر تۄہہِ یہِ نعمتہِ استعمال کوٚروٕ نہٕ کِہیٖنۍ نہٕ، تُہۍ ہا گٔژھِو گُمرٲہی کُن۔ یہِ چھُ امام حسین علیہ الصلوۃ والسلام سٕنٛز سُنت۔ خداوند متعال دِیِن اَسہِ سارنٕے توفیق امام حسین